ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. ہر دم ثنای جانان گوٚژھ میون کار آسُن۔ ہر دم ثنای گوٚژھ میون کار آسُن۔ زٮ۪و گژھِ تِژھٕے مےٚ آسُن، سُے اعتبار آسُن۔ زٮ۪و گژھِ سُے اعتبار آسُن۔ ہر دم یُس شہہ تہِ میون کھسہِ ہے، سُہ تہِ گوٚژھ وَنُن مےٚ بے بس۔ یُس شہہ تہِ میون، سُہ تہِ گوٚژھ وَنُن مےٚ بے بس۔ وَسہِ ہے تہِ تی وَننی، آے وَسہِ ہے تہِ تی وَننی، دم بے شمار آسُن۔ ہر دم گوٚژھ میون کار آسُن۔ زٮ۪و گژھِ تِژھٕے مےٚ آسُن، سُے اعتبار آسُن۔ ہر دم دیدن تہِ ژھاے مۄکلن، یا رسول اللہ، دیدن تہِ ژھاے مۄکلن، واے دِل گوٚژھ مدیٖنہٕ باسُن۔ دیدن تہِ ژھاے، دِل گوٚژھ مدیٖنہٕ باسُن۔ مٔشِتھٕے گژھُن پنُن پان، مٔشِتھٕے سُے زٲرِ جار آسُن۔ ہر دم سجدن بہٕ ما سہُن کینٛہہ، انکار ما قیامت۔ سجدن بہٕ ما سہُن کینٛہہ، انکار ما قیامت۔ جوان، مژِ گٔے کُنی زلیخا، لچھِ بٔدۍ فدا جناب، لچھِ بٔدۍ فدا جناب۔ گرٛنٛد یا شُمار آسو، لچھِ بٔدۍ فدا۔ گرٛنٛد یا شُمار آسو، ہر دم ثنا۔ مصرس اندر زنانو ژچہِ أنٛگجہِ بے خودی منٛز۔ مصرس اندر زنانو ژچہِ أنٛگجہِ بے خودی منٛز۔ سر عالم ژمیرو یا رسول اللہ، سر عالم ژمیرو۔ گوٚو لول نار۔ آے سرحد عالم ژمیرو۔ گوٚو لول نار۔ ہر دم ثنا۔ لیلیٰ اکٕے چھِ آمٕژ، دیوانہٕ کُس مجنوٗن۔ لیلیٰ اکٕے چھِ آمٕژ، دیوانہٕ کُس مجنوٗن۔ مگر چھا شریٖکتا ژےٚ عاشق، یا رسول اللہ، چھا شریٖکتا پروردگار آسُن؟ چھا شریٖکتا پروردگار آسُن؟ ہر دم ثنا۔ گوٚژھ میون کار آسُن، زٮ۪و گژھ تِژھٕے مےٚ سُے اعتبار آسُن۔ ہر دم فرہاد نامدارا، پلوا مجاز سٕے گوٚو۔ فرہاد نامدارا، پلوا مجاز سٕے گوٚو۔ زِ درود چٲنۍ عاشق، یا رسول اللہ، زِندٕ حض روٗدۍ چٲنۍ عاشق۔ دیٖدن بہار آسُن، زِندٕ روٗدۍ چٲنۍ عاشق۔ دیٖدن بہار آسُن، ہر دم منزلا ونہِ نکیرن ترٛٲیوُن شۄنٛگِتھ یہِ پوٚتمیون۔ منزلا ونہِ نکیر ترٛٲیِو شۄنٛگِتھ یوٚت میون تھوٚکمُت چھُ پرٛٲرۍ پرٛٲرۍ۔ واے تھوٚکمُت چھُ پرٛٲرۍ پرٛٲرۍ۔ گوٚو داغدار آسُن، تھوٚکمُت چھُ پرٛٲرۍ پرٛٲرۍ۔ گوٚو داغدار آسُن، ہر دم مشتاق آو زُو دِتھ، مشتاق آو زُو دِتھ۔ وُد یاغنی ژےٚ روٗدُے، مشتاق آو زُو دِتھ۔ وُد یاغنی ژےٚ روٗدُے، اتھ چانہِ گردِ منٛز گوٚو میونُے مزار آسُن۔ یا رسول اللہ، اتھ سانہِ گردِ منٛز، یا رسول اللہ، اتھ چانہِ گردِ منٛز گوٚو سونُے مزار آسُن۔ یا رسول اللہ، اتھ چانہِ گردِ منٛز گوٚو سونُے مزار آسُن۔ ہر دم ثنا گوٚژھ میون پیار زٮ۪و گٔژھ سُے اعتبار، زٮ۪و گٔژھ واے سُے اعتبار آسُن۔ ہر دم ثناے۔ یا اللہ، از تھاو سٲنۍ آہوزٲری قبوٗل، از تھاو سٲنۍ منٛگہٕ منٛگ کرٕنۍ قبوٗل۔ یا اللہ، یہِ کینٛژھا اَسہِ اتھ نعتِ شریفس اندر عرضی کٔر در دربارِ جناب محمد رسول اللہ۔ یا اللہ، از کر سٲنۍ عرضی قبوٗل۔ یا اللہ، یا اللہ، کرنا سون نبی سٲنۍ عرضی قبوٗل۔ یا اللہ، کرنا سون محبوب سٲنۍ عرضی قبوٗل۔ یا اللہ، از کر سانٮ۪ن عرضین دستخط، از کر سانٮ۪ن عمرن برکت۔ یا اللہ، از کر سٲنۍ دعا کرٕنۍ قبوٗل۔ یا اللہ، یہِ کینٛژھا رُت منٛگان چھِ تہِ کر عطا، یہِ کینٛژھا رُت منٛگنٕے چھُ روزان، یا اللہ، تہِ تہِ کر عطا۔ یا اللہ، از کر ییٚمہِ جماعتٕکۍ خانہ آباد، از کر سٲنۍ خانہ آباد، از کر سٲنۍ ظٲہری باطنی حاجت روا۔ یا اللہ، یِم دوٗر و نزدیٖک پٮ۪ٹھ یوٚت یِوان اُمید سان، یا اللہ، تِہِنٛدۍ حاجت کر روا۔ یا اللہ، کرُکھ ظٲہری باطنی حاجت روا۔ یا اللہ، یِم بٮ۪مار سوال ادا کران، یا اللہ، بٮ۪مارن بخش شفا، حاضر بٮ۪مارن شفا، ییٚمہِ گامہٕ کٮ۪ن بٮ۪مارن شفا، سٲیِل بٮ۪مارن شفا، کُل اُمت کٮ۪ن مریضن شفا، کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخش نبی شفا، بپاسِ جناب محمد رسول اللہ صلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ وأصحابہ اجمعین۔ آمین یا رب العالمین۔ معزز قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھو عزیز دوستو، بزرگو، نوجوانو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تہلیلات چھُ بنان تٔمِس رب العالمینس کُن، یُس رب العالمین سون خالق تہٕ مالک چھُ۔ اور ییٚمِس رۄبس کُن أسۍ ہر حالتس اندر چھِ محتاج، اور ییٚمۍ ربِ کائناتن أسۍ ییٚتٮ۪ن یتھ عظیٖم مسجدِ پاکس اندر جمع کٔرۍ، اللہ تعالیٰ بوٗزِن اَسہِ دِیِن بار بار یِمن محفلن منٛز یِنُک توفیق۔ تہٕ معزز سامعین، بیٚیہِ ٲسِن بے شمار درود و سلام، لا تعداد درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہنٛدِ وسیلہٕ ربن أسۍ بے شمار نعمتو سۭتۍ نوٲزۍ۔ اور یتھ ماہِ مبارکس اندر وٕنکیٚنس حٲضِر چھِ، ماہِ شعبانس اندر، اتھ ماہِ شعبانس تہِ چھِ نسبت از ذاتِ اقدس جناب محمد رسول اللہ۔ تِکیازِ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، رجب شہر اللہ، شعبان منی، و رمضان شہر من امتی۔ فرموکھ، رجب، ماہِ رجب چھُ رب سُنٛد رٮ۪تھ۔ حتیٰ کہ سٲری رٮ۪تھ کٔمۍ سٕنٛدۍ چھِ؟ سٲری دۄہ، سٲری رٮ۪تھ، سٲری ؤری کٔمۍ سٕنٛدۍ چھِ؟ رب سٕنٛدۍ رٮ۪تھ۔ مگر خصوٗصیت فرمو رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، رجب شہر اللہ، شعبان منی، اور یُس ماہِ شعبان چھُ، یہِ چھُ سون رٮ۪تھ۔ کُس فرماوان؟ محمد رسول اللہ۔ شعبان چھُ میون رٮ۪تھ، تہٕ یُس یہِ ماہِ رمضان چھُ، یہِ چھُ میانٮ۪ن اُمتین ہُنٛد رٮ۪تھ۔ تہٕ یِم چھِ مُسلسل یِم ترٛٮ۪شوَے رٮ۪تھ، گۄڈٕ چھُ شہر اللہ یعنی رجب، تَمہِ پتہٕ چھُ ماہِ شعبان، تَمہِ پتہٕ چھُ ماہِ رمضان۔ انشاءاللہ الرحمن ییٚمِچ آمد آمد چھِ وٕنکیٚنس۔ تہٕ یتھ ماہِ شعبانس اندر چھِ اَسہِ بیٚیہِ تہِ یتھ جمعہس اندر سُے موضوع چلان، تہٕ از کرٕ بہٕ کوٗشش، گژھِ نہٕ اختتامس واتہِ نہٕ یہِ کینٛہہ، مگر کوٗشش کرٕ بہٕ از، تِکیازِ امہِ پتہٕ چھِ باقٕے تہِ موضوعات، تِمن کُن تہِ کرو کوٗشش ظۄن دِنٕچ۔ تہٕ از کرٕ بہٕ تِمن تبرکاتن ہٕنٛز ذِکر تُہنٛدِس خدمتس اندر، یِمو تبرکاتو نِش برکت کٔر حٲصِل صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعینو۔ مگر کمن تبرکاتن نِش؟ یِمو تبرکاتو نِش برکت کٔر حٲصِل بعدِ وصالِ جناب محمد، بعدِ وصالِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمے تبرکات یِمن نِش صحابو برکت کٔر حٲصِل تمہِ ساتن، ییٚمہِ ساتن بظٲہِر تِمن برونٛہہ کنہِ ٲسۍ محمد۔ تُہۍ تھٲیِو مےٚ کُن خیال۔ تِمنٕے تبرکاتن ہٕنٛز ذِکر یِمن نِش برکت کٔرٕکھ حٲصِل تمہِ ساتن، ییٚمہِ ساتن تِمن بظٲہِر برونٛہہ کنہِ ٲسۍ جناب محمد رسول اللہ۔ اور تِمنٕے تبرکاتن نِش کٔرٕکھ تِتھے پٲٹھۍ برکت حٲصِل بعدِ وصالِ جناب محمد۔ فرق أنِکھ نہٕ تتھ منٛز کینٛہہ۔ صحابن اوس عقیدٕ، یِتھ پٲٹھۍ حضور نِس حیٲتی منٛز أسۍ نبی صٲبنہِ مویہِ مُقدس نِش برکت حٲصِل کران چھِ تہٕ جٲیز چھُ، یہِ چھُ جٲیز نبی صٲبس، ییٚلہِ نبی صٲب ییٚمہِ دُنیا منٛز انتقال کرن بظٲہِر، تمہِ پتہٕ تہِ چھُ جٲیز، تمہِ پتہٕ چھُنہٕ شرک۔ مےٚ کوٚر پٔتمہِ لٹہِ تہِ عرض، وۄنۍ چھِ اَسہِ صحابن ہٕنٛز عمل برونٛہہ کنہِ۔ اگر صحابو تمہِ پتہٕ آسہِ ترٛٲومٕژ برکت حٲصِل کرٕنۍ، تمہِ پتہٕ آسہِ نہٕ کٔرمٕژ تِمن نِش برکت حٲصِل، گوٚو تیٚلہِ ہیٚکہِ نہٕ وٕنکیٚنس کٕہٕنۍ تہِ شخص، کٕہٕنۍ تہِ مومِن ہیٚکہِ نہٕ امہِ نِش برکت تیٚلہِ حٲصِل کٔرِتھ، اگر نہٕ حضوٗرو منع آسہِ کوٚرمُت یا صحابو آسہِ نہٕ تمہِ پتہٕ کٔرمٕژ۔ اور اگر نہٕ اَسہِ صحابن ہٕنٛز عمل برونٛہہ کنہِ چھِ، صحابو ترٛٲو نہٕ تمہِ پتہٕ برکت حٲصِل کرٕنۍ، بلکہِ صحابہ روٗدۍ تلاش کران، کتٮ۪ن چھُ سُہ چیٖز، کتٮ۪ن چھُ سُہ تبرُک یُس پتھ کُن ترٛوو رسول اللہ صلی اللہ علیہ وسلم، اور تتھ روٗدۍ ژھانڈان، تتھ روٗدۍ تلاش کران، تتھ روٗدۍ تلاش کران، ژھانڈان روٗدۍ، تہٕ ییٚلہِ لٔبِکھ تہٕ تمہِ نِش کٔرٕکھ برکت حٲصِل۔ توے چھُ اتھ ضمنس اندر اَسہِ سیدنا حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ سٕنٛدۍ کینٛہہ واقعات میلان۔ یِم چھِ بخاری مسلم حدیث۔ ییٚلہِ مکہ یا مدینہ گژھان اوس، منٛزٕ باگ آسہٕ تِم جایہِ، تِم مقام ٲسۍ، یِمن مقامن پٮ۪ٹھ ٹھہریمٕتۍ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم، یا کُنہِ مقامس پٮ۪ٹھ ٲسٕکھ نماز پٔرمٕژ۔ عبداللہ بن عمر اوس تِم جایہِ ژھاران یِمن مٲدانن منٛز۔ أمِس آو وننہٕ، "ژٕ کیازِ چھُکھ یِم جایہِ ژھاران؟ ژٕ کیازِ چھُکھ ڈوٗنٛڈان، ژھاران کیازِ چھُکھ تِم جایہِ ژٕ؟" نتہٕ ہیٚکہِ انسان کُنہِ تہِ جایہِ نماز پٔرِتھ۔ مطلب، اگر زٔمیٖنس منٛز کُنہِ تہِ جایہِ آسہِ نفل نماز، یا اگر فرض تہِ کُنہِ جایہِ واتہِ، مسجد تام ہیٚکہِ نہٕ وٲتِتھ، سانہِ خٲطرٕ آو حضوٗرن چھُ صفت، ییٚتٮ۪ن کۭتیاہ صفت رۄبن عطا کٔرۍ جناب محمد عربی صلی اللہ علیہ وسلم، تتٮ۪ن آو یہِ تہِ اکھ شان عطا کرنہٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، جعلت للارض مسجدا۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِژ اللہ تعالیٰ ہن یہِ کمال کوٚرنم عطا، یہِ شان کٔرنم عطا، سانہِ خٲطرٕ، میانہِ خٲطرٕ تہٕ میانہِ اُمت کہِ خٲطرٕ بنٲوٕن سٲرٕے زٔمیٖن مسجد پاک۔ جعلت للارض مسجدا۔ بہٕ تہٕ اور سٲنۍ اُمت، یِم ہٮ۪کن کُنہِ تہِ جایہِ زٔمیٖنس پٮ۪ٹھ نٮ۪ماز پٔرِتھ۔ کُنہِ تہِ جایہِ ہٮ۪کن نٮ۪ماز پٔرِتھ، صرف گژھِ صاف جاے گژھِ آسٕنۍ، کُنہِ تہِ جایہِ ہٮ۪کن نٮ۪ماز پٔرِتھ۔ تہٕ مگر میانیو عزیٖزو، عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، یہِ ژھانڈان تِم جایہِ، یہِ ژھانڈان تِم جایہِ، یِمن جاین قیام چھُ کوٚرمُت رسول اللہ صلی اللہ علیہ وسلمو، یِمن جاین تشریف چھُ تھوٚومُت رسول اللہ صلی اللہ علیہ وسلمو، مگر بعد از وصال محمد۔ نبی صٲبو چھُ یِم دُنیا منٛز تَمہِ ساتہٕ تشریف اشرف نیومُت، مگر عبداللہ بن عمرس ییٚلہِ تِمن وتن سفر لگان چھُ، یہِ چھُ ژھانڈان تِم جایہِ، یِمن جاین قیام چھُ کوٚرمُت یا تشریف چھُ تھوٚومُت رسول اللہ صلی اللہ علیہ وسلمو، یا تِمن جاین ژھانڈان، یِمن جاین کُنہِ ساتن کانٛہہ نٮ۪ماز چھِ پٔرمٕژ رسول اللہ صلی اللہ علیہ وسلمو۔ تۄہہِ آسہِ یاد، مےٚ کوٚر ییٚمہِ ساتہٕ مےٚ تبرکاتن ہُنٛد یہِ موضوع تُل، مےٚ کوٚر گۄڈٕنیتھ بخاری شریف کہِ حوالہٕ تٔمِس صحابی سٕنٛز ذِکر، یُس آیو در خدمت جناب محمد رسول اللہ۔ أمۍ کٔرِو اَکہِ دۄہ عرض، دوٚپُن، بہٕ حظ چھُس پننہِ محلہٕ چہِ مسجد دوٗر پہم بسان، تہٕ مگر مےٚ حظ چھُ گژھان بٲرِشہِ منٛز اتھ مسجد منٛز یُن مُشکِل۔ یاد چھا؟ یاد چھا؟ مےٚ چھُ گژھان مُشکِل، مگر وۄنۍ حظ چھُ مےٚ تمنا، بہٕ حظ چھُس وۄنۍ کُنہِ ساتہٕ گری پران نٮ۪ماز۔ اجازت چھُ؟ تاز ییٚمہِ ساتہٕ زیادٕ بٲرِش آسہِ، تَمہِ ساتہٕ ہٮ۪کو فرض تہِ گرسٕے منٛز ادا۔ اجازت چھُ، مگر تۄہہِ حظ چھُو اجازت دیُتمُت، مگر مےٚ حظ چھُ وۄنۍ تمنا، گرس منٛز تہِ بناوہا بہٕ سۄے جاے، جایہِ نٮ۪ماز، یتھ جایہِ تُہۍ پنٕنۍ قدمِ ناز تھٲیِو یا رسول اللہ۔ یہِ چھےٚ بخاریَس منٛز روایت۔ مگر گوٚو تَمہِ ساتہٕ ٲسۍ بظاہر حیات رسول اللہ صلی اللہ علیہ وسلم۔ تَمہِ ساتہٕ تہِ بنٲو صحابیو سۄے جاے، جایہِ نٮ۪ماز، یتھ جایہِ کھڑا گٔے جناب محمد رسول اللہ۔ مگر وۄنۍ چھِ ییٚمہِ دُنیا منٛز تشریف اشرف ظٲہری طور نیومُت سٲنۍ آنگن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر صحابیو ترٛٲو نہٕ یِمن چیٖزن پٮ۪ٹھ عمل کرٕنۍ، یِمو ترٛٲو نہٕ یِمن چیٖزن پٮ۪ٹھ عمل کرٕنۍ۔ یِم روٗدۍ تیٚلہِ تہِ تِم جایہِ ژھاران مکس تہٕ مدیٖنس منٛز، مٲدانن منٛز تِم جایہِ ژھاران، یِمن جاین نٮ۪ماز چھِ پٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚلہِ امام نووی، مسلمٕکۍ حدیث چھِ، ییٚلہِ امام نوویَس نِش یِم روایتہٕ واژٕ، دوٚپُن، اَمیُک معنی گوٚو، ییٚتٮ۪ن تہِ کانٛہہ بُزرگ آسہِ تشریف فرما، ییٚتٮ۪ن کانٛہہ بُزرگ بیوٗٹھمُت آسہِ، تَتھ جایہِ تہِ ہٮ۪کو تبرُک۔ امام نووی فرماوان علیہ رحمہ، فرماوان، اَمہِ پتہٕ چھُ سپدان ثٲبت، اگر کُنہِ جایہِ کانٛہہ بُزرگ آسہِ بیوٗٹھمُت، نیک بُزرگ آسہِ بیوٗٹھمُت، سُہ بُزرگ یُس خدایس تہٕ رسول خدایس مانن وول آسہِ، عام شخص نہٕ، عام